من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو پیارے، میانیو ٹاٹھیو۔ آز چھُ اَسہِ کلاس فرسٹ تہٕ سیکنڈ۔ کشمیری چھُ صداے اچھر چھُ اَسہِ وٕچھُن۔ یعنی صداے اچھر کیٛاہ گوٚو؟ چوٗنٛکہِ أسۍ وٕچھو صداے اچھر کتھ چھِ ونان۔ گوٚبرو وارٕ تھٲیزیو ذہن، وارٕ تھٲیزیو دھیان۔ زبرِ ہٕنٛز مُختٔلِف آواز، اوبلِک شکل۔ یعنی اَمِچ آواز، اَمِچ شکل وٕچھو أسۍ۔ نمبر 1، یہِ کیٛاہ سا گٔے گوٚبرو؟ زبر۔ زے بیرے بر کیٛاہ سا گوٚو گوٚبرو؟ زبر۔ وارٕ تھٲیزیو خیال۔ نمبر 2 کیٛاہ سا گوٚو گوٚبرو؟ مد۔ مدس منٛز چھُ مِم الف ما تہِ یِوان۔ مد چھُ یِوان ہمیشہِ کے لیے الفس پٮ۪ٹھ ترٛاونہٕ۔ أتی بنان چھِ اَمِچ آواز الف مد آ۔ نمبر 3 کیٛاہ چھُ گوٚبرو؟ ٲ۔ ٲ چھِ وَنان أسۍ آمالہٕ۔ ٲ مطلب گوٚو آمالہٕ۔ یعنی یہِ کَرو أسۍ پَتہٕ وضاحت۔ اَمہِ پَتہٕ کیٛاہ چھُ گوٚبرو؟ ژوٗرِم ٲ۔ تَتھ چھِ وَنان آمالہٕ مد۔ چوٗنٛکہِ اَسہِ چھُ اَمیُک برٛونٛہہ کُن، برٛونٛہہ کُن کَرو أسۍ أمِس ڈِسکس، یہِ کِتھ پٲٹھۍ چھُ یِوان ورتاو اَتھ کرنہٕ، سُہ کَرو أسۍ اِنشاءاللہ اَمہِ پَتہٕ۔ تُہۍ تھٲیزیو خاص خیال، وارٕ وارٕ گژھِ صاف صاف گژھِ گوٚبرو لیکھُن۔ پَتہٕ کیٛاہ چھُ گوٚبرو اَسہِ؟ زیرِ ہٕنٛز مُختٔلِف آواز تہٕ بیٚیہِ شکل۔ تُہۍ تھٲیِو پوٗرٕ خیال، اِنشاءاللہ اللہ تعالیٰ کَرِ پرٛٮ۪تھ کُنہِ رُت۔ وَنان گَرِ پھیران ٲسِو، ہٮ۪س تہٕ ہوش چھُ۔ گَرِ گژھِ کوٗشِش کَرٕنۍ یِمَن کِتابَن کُن نظر دِنۍ، منٛزٕ اگر اِنسان گِنٛدِ تہِ، کینٛہہ چھُنہٕ پَرواے۔ نمبر 1، زیرِ ہٕنٛز مُختٔلِف آواز۔ نمبر 1، نمبر 1 کیٛاہ سا گٔے زیر۔ یہِ زیر چھِ یِوان الفس بۄنہٕ کَنہِ ترٛاونہٕ، یعنی الف زیر اِ۔ سمجھ چھُوا یِوان؟ اَتھ کَرو أسۍ وضاحت اِنشاءاللہ پَتہٕ، مگر تُہۍ لیکھِو صاف صاف۔ نمبر 2، یی۔ یی تہٕ بیٚیہِ لۄکُٹ یے، یِم چھِ زٕ۔ یی تہٕ بیٚیہِ لۄکُٹ یے۔ اَتھ چھِ وَنان زیٖٹھ زیر۔ یعنی دۄن الفن منٛز باگ لٔکیٖر ترٛاوٕنۍ گٔے زیٖٹھ زیر۔ نمبر 3 کیٛاہ چھُ گوٚبرو؟ ہُہ کیٛاہ چھُ؟ ٲ پٮ۪ٹھ کَنہِ۔ بۄنہٕ کَنہِ چھُ اے۔ وارٕ وٕچھزیو وارٕ۔ اَتھ چھِ وَنان سایہِ۔ یہِ تہِ کَرو أسۍ وضاحت برٛونٛہہ کُن۔ نمبر 4 کیٛاہ چھُ گوٚبرو؟ ہُہ گوٚو ٲ، پٮ۪ٹھ کَنہِ چھُ ٲ، بۄنہٕ کَنہِ چھُ ای۔ اَتھ چھِ وَنان سایہِ مد۔ یہِ تھٲیِو تُہۍ ذہنَس منٛز صاف صاف لیکھزیو۔ وۄنۍ کُنہِ قٕسمٕچ کانٛہہ غلطی کٔرِو، اِنشاءاللہ پَتہٕ کَرو أسۍ اَمیُک ورتاو۔ یعنی أسۍ وٕچھو آواز کیٛاہ چھُ، آوازِ نِشان کیٛاہ چھُ، ورتاو کِتھ پٲٹھۍ گژھِ۔ ورتاوَس منٛز چھِ پٮ۪وان اَسہِ بَناوٕنۍ تھوڑا بہت لفظ، أتی تَرِ اَسہِ فِکرِ یہِ زبر کَتَتھ لَگان، زیر کَتَتھ لَگان، ٲ کَتَتھ لَگان، ای کَتَتھ لَگان۔ تہٕ یِم چیٖز مدِ نظر تھٲوِتھ تھٲوزیو اوکُن خیال، اللہ تعالیٰ کٔرِنو کامیاب۔